آداب نمسکار ناظرین تۄہہِ چھِ خبر کہِ وقتن فوقتن تۄہہِ کینٛہہ کٲشِر کوڈ وٲڈ بوزناوان تہٕ آز ییٚمہِ لفظُک اَسہِ انتخاب چھُ کوٚرمُت سُہ چھُ زومتھا. یہِ وٲڈ چھُ بَڑٕ ریرلی یوٗز کَران لُکھ تہٕ اَمہِ لفظُک مطلب کیٛاہ چھُ سُہ تارو أسۍ یِتھ پٲٹھۍ فِکرِ. اَکثر چھِ اَتھ سۭتۍ بیٛاکھ لفظ تہِ یوٗز کَران لُکھ مۄٹھٕ مۄٹھٕ زومتھا. مطلب زومتھا چھُ اَصلی اَمیُک مطلب چھُ کہِ کھیوٚتھا. مۄٹھ چھِ وَنان بَتَس یا مۄٹھ زومتھا یعنی بَتہٕ کھیوٚتھا. اَہنہٕ مےٚ حظ زوٚم. تہٕ أزیُک لفظ کوٗتاہ اِمپاٹَنٛٹ چھُ زانُن یہِ اَمیُک فٲصلہٕ ہیٚکِو تُہۍ کٔرِتھ. تہٕ تۄہہِ کیُتھ پَسنٛد آو أزیُک یہِ لفظ تُہۍ ہیٚکِو پَنٕنۍ راے سٲنِس ای میل ایڈرَس پٮ۪ٹھ تہِ ترٛٲوِتھ. آز یُتُے, پگاہ وارٕ کارٕ کَرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات. نوٚو لفظ یا توٚتامَتھ آداب نمسکار.